مسلمانوں، محمد کی امانت کا یہ ماتم ہے، غمگیں روح آں سرور کے دلبر کا جو ماتم ہے۔ کہا کرتے تھے جس سے لحم کاللحمی نبی پاک، اسی پسر علی مرتضیٰ کا آج ماتم ہے۔ جموں و کشمیر کی گرمائی دارالخلافہ سرینگر، جو اپنا ایک تاریخی مقام رکھتا ہے، اسی دارالخلافہ میں معروف و مشہور سات پلوں کے درمیان بسا ہوا ایک مخصوص علاقے پر محیط شہر خاص بھی ہے۔ شہر خاص جو اپنی ثقافتی، یعنی اپنی ثقافت، سماجی اقدار، انسانی اقدار، بھائی چارہ، رواداری، ادب کی بلندیوں اور دیگر معاملات کے لیے ایک اچھا مقام رکھتا ہے۔ اور انہی تمام چیزوں، یعنی سماج، ثقافت، ادب، برادری، بھائی چارہ کے برابر متوازی بھی عزاداری امام حسین ماضی سے لے کر اب تک رواں دواں ہے۔ یہ بھی مختلف مراحل سے گزر کر، مختلف شکلیں لے کر، ادب کی یعنی اونچائیوں تک پہنچ کر، یعنی ابھی تک رواں دواں ہے۔ اسی یعنی شہر خاص کی عزاداری کے ماضی اور حال کو جاننے کے لیے یہ کن مراحل سے گزری، اس نے اپنے پیچھے کیا نقوش چھوڑے، اس نے سماج پر کیا اثر ڈالا، اس نے انسانی اقدار کو کہاں تک پہنچایا، انہی تمام چیزوں پر بات کرنے کے لیے آج ہمارے درمیان وادی کے مشہور قلمکار، ادیب، مورخ اور خاص کر ماہر قانون اور سابقہ جسٹس جموں و کشمیر ہائی کورٹ جناب حکیم امتیاز ہمدانی صاحب تشریف فرما ہے۔ جناب حکیم صاحب، آپ کا اس پروگرام میں ہم خوش آمدید کہتے ہیں۔ سب سے پہلے آپ سے یہ جاننا چاہتے ہیں، کشمیر، خاص کر شہر سرینگر میں آپ عزاداری کے حوالے سے روشنی ڈال سکتے ہیں، یعنی کہ یہ عزاداری تاریخ کے کن مراحل سے گزر کر یہاں تک آ پہنچی ہے؟ جناب جسٹس حکیم امتیاز صاحب۔ بسم اللہ الرحمن الرحیم۔ یوٚتام زن جلوس عزا، خاص کر شہر سرینگرس منٛز یِتھٮ۪ن جلوسن ہُنٛد تعلق چھُ، امہِ برونٛہہ کہِ أسۍ یِمو اتھ عنوانس پٮ۪ٹھ، بہٕ کرٕ ییٚتٮ۪تھ عرض کہِ پننٮ۪ن سامعیٖنن خٲطرٕ، ناظریٖنن خٲطرٕ کہِ کٔشیٖرِ منٛز آو مکتب امامیہ تَتہِ پٮ۪ٹھ گوٚو شروٗع، ییٚتہِ پٮ۪ٹھ زَن کٔشیٖرِ منٛز اِسلام ووت۔ أسۍ چھِ تاریٖخَس منٛز پَران کہِ حضرت بُلبُل شاہ ٲسۍ اولین مُبلغیٖنو منٛزٕ، تہٕ یِمو تَمہِ وقتُک حُکمران کٔشیٖرِ ہُنٛد، یُس زَن بُدھسٹ اوس، رنچن شاہ اوس تٔمِس ناو، کوٚر اِسلام قبوٗل، سُہ پھیوٗر مُسلمان تہٕ ییٚتہِ بَنے گۄڈٕنِچ لَٹہِ اِسلٲمی حکوٗمت اراؤنڈ 1320 عیٖسوی۔ اَمہِ پَتَے گوٚو اَکھ طویٖل سلسلہٕ علماء، فقہا، مبلغین اور ساداتن ہُنٛد، یِم ایران تہٕ سینٹرل ایشیا پٮ۪ٹھ کٔشیٖرِ آے تہٕ یِمو منٛز ٲسۍ بیشتر مکتب امامیہ سۭتۍ تعلق تھاوان تہٕ لگ بگ ٲسۍ سٲری لُکن پٮ۪ٹھ، ییٚتٮ۪تھ تِم لُکن اسلامٕچ تعلیٖم ٲسۍ وَنان، تَتٮ۪تھ ٲسۍ سۭتۍ یہِ تہِ وَنان کہِ بُنیاد چھِ اسلامی تعلیٖمٕچ مودت آلِ محمد صلی اللہ علیہ وآلہ وسلم۔ یہِ تبلیغ تہٕ یِم تعلیٖمات آسہٕ ییٖژاہ اپیلنگ تہٕ لُکھ ٲسۍ یوٗتاہ یِمو تبلیغی یِم مِشنو سۭتۍ تیٖتیٛاہ مُتٲثِر گٔمٕتۍ کہِ تِہنٛدِس قلبس منٛز آو مودت اہلِ بیت علیہ الصلوۃ والسلام۔ بہٕ کَرٕ عرض کہِ ابتداہَس منٛز چھِ أسۍ وٕچھان کہِ جلوٗسٕچ رٮ۪وایت ٲس نہٕ ییٚتہِ کینٛہہ تہِ۔ اَسہِ نِش چھِ تاریٖخ وَنان کہِ مرثیہ گٔے کٲشِر مرثی، یُس زَن أزکِس فارمَس منٛز چھِ، اَتھ ٲس تھوڑا ڈِفرنٛٹ فارم، مگر مرثیہ، کشمیٖری مرثیہ گٔے گۄڈٕنٮ۪تھ ییٚتہِ شروٗع۔ اور اَسہِ یُس زَن مواد تاریٖخ تہٕ مُختٔلِف لایبریریو منٛز یا مُختٔلِف بیاض چھِ دٔستیاب سَپدان، تَمہِ تَل چھُ باسان کہِ أرلی شاہمیٖر پیٖریڈ، یعنی یُتھُے شاہمیٖر پیٖریڈ ییٚتہِ شروٗع گوٚو، بلکہِ یہِ تہِ چھُ یِوان وَننہٕ کہِ سُلطان سکندر نِس پیٖریڈَس منٛز، یُس زَن 1413 عیٖسویَس تامَتھ اوس، تو تَتہِ پٮ۪ٹھ تہِ چھِ اَسہِ کینٛہہ بیاضہٕ یِوان، کینٛہہ مرثی یِوان۔ اگرچہِ مُکمل طور مواد چھُنہٕ اَسہِ دٔستیاب گژھان کینٛہہ، مگر اِشارات چھِ مِلان، ییٚمہِ کِنۍ أسۍ یہِ ہٮ۪کان چھِ ؤنِتھ کہِ أرلی شاہمیٖر پیٖریڈ منٛز اوس مرثیَن ہُنٛد سلسلہٕ شروٗع ییٚتہِ گوٚمُت۔ مگر تِمن دۄہن ٲسۍ نہٕ اِمام بارٕ یا کینٛہہ خاص مُقام ییٚتہِ زَن لُکھ گژھان تہٕ تَتہِ آسان مجلسِ عزا مُنعقد کران، بلکہِ لُکھ ٲسۍ پننٮ۪ن گرن منٛز یا کُنہِ خاص جایہِ پٮ۪ٹھ جمع گژھان۔ تَتٮ۪تھ ٲسۍ پَتہٕ مرثی پَران، اَکھ ذٲکِر اوس خاموشی سان پَران، ہُم باقٕے لُکھ ٲسۍ بوزان أمۍ سُنٛد یہِ مرثی۔ تہٕ جلوٗسٕچ رٮ۪وایت آیہِ ییٚتہِ تقریٖباً سِکھ پیٖریڈَس منٛز۔ أسۍ چھِ وٕچھان تاریٖخَس منٛز کہِ ییٚمہِ ساتہٕ 1846 منٛز ییٚمہِ ساتہٕ زَن ڈوگرا پیٖریڈ ییٚتہِ شروٗع گوٚو، تَمہِ برٛونٛہہ برٛونٛہہ یُس سِکھ پیٖریڈ اوس، تَتھ منٛز ٲسۍ عزاداری ہِنٛدۍ سلسلس منٛز ہیٚتِن جلوٗس تہِ۔ گۄڈٕنیُک جلوٗس یُس زَن ییٚتہِ درٛامُت چھُ، سُہ چھُ نمچہِ پل پٮ۪ٹھ درٛامُت۔ ییٚتہِ اوس اکھ رئیٖس، بہت ہی رئیٖس اعظم کٔشیٖرِ، مرزا محمد علی مغفوٗر، مرحوٗم مغفوٗر، تِم ٲسۍ پننہِ وقتٕکۍ رئیٖس اعظم کٔشیٖرِ ہِنٛدۍ، بیٚیہِ ٲسۍ سۭتی مُحبِ اہلِ بیت علیہ السلام۔ تِمو اوس یہِ اہتمام کوٚرمُت، تِم ٲسۍ نمچہِ بلہ روزان، تَتہِ ٲس تِمن پنٕنۍ حویلی اکھ، تہٕ تِمو اوس یہِ اہتمام کوٚرمُت کہِ ییٚتہِ گوٚژھ شبِ عاشوٗرہَس پٮ۪ٹھ مرثی خوانی گژھٕنۍ تِہنٛدِ گرِ، تہٕ پتہٕ ٲسۍ تِم راتھ کیُتھُے شبِ عاشوٗرہ کے شب میں ٲسۍ ذوالجناحُک جلوٗس کڑان تِم۔ ذوالجناح اوس اَمہِ خٲطرٕ تِمو تھوٚومُت خاص طور پہ، عام گُر ٲسۍ نہٕ اَنان کینٛہہ، خاص اوس اوٚنمُت، بلکہِ یُس زَن باقیَن دۄہَن منٛز گام ٲسۍ تِم سوزان سۄنوارِ علاقَس، ییٚتہِ زَن سُہ یِوان رَچھنہٕ اوس یِوان، تہٕ اَتھ موقعَس پٮ۪ٹھ اوس یِوان اَننہٕ، تہٕ پَتہٕ اوس یِوان بَڑٕ احترام سان، عقیٖدت سان ذوالجناح شریٖفُک۔ یہِ اوس راتھ کیُتھ یہِ جلوٗس نیران۔ اور اَتھ منٛز اوس نہٕ بالکل نوحہ خوانی کِہیٖنۍ گژھان، صرف ٲسۍ لا الہ الا اللہ خاموشی سے، اور رات کے وقت اوس یہِ نمچہِ بل پٮ۪ٹھ نیران، تہٕ یہِ اوس کمنگر پوٗر گژھان، تَتہِ ٲسۍ راتھ کیُتھُے مومنیٖن زیارت کران۔ تَمہِ پتہٕ اوس یہِ زٔڈِ بل کُن گژھان، ییٚتہِ زَن یہِ امام باڑٕ زٔڈِ بلس منٛز اختتام پذیٖر اوس گژھان، مگر سہ پہر کو اوس، نمازِ پتہٕ اوس یہِ سہ پہر، نمازِ ظہرین پتہٕ اوس یہِ بیٚیہِ یِوان ماتم سرایہِ منٛز اننہٕ، زٔڈِ بل چہِ امام بارس منٛز اننہٕ، ییٚتہِ مومنیٖن اَمِچ زیارت ٲسۍ کران، توٚتامَتھ ٲس مرثی خوانی اَتہِ سپدان۔ یہِ چھُ، سٹارٹس منٛز چھُ یہِ تاریٖخ وَنان کہِ خاموشی سان ہسا ٲسۍ تِم پَکان، بیٚیہِ ٲسۍ 100، 150 نفر ٲسۍ زیادٕ سے زیادٕ اَتھ جلوٗسَس سۭتۍ نیران۔ تہٕ 1919، 1920 منٛز، 1919 منٛز یُس محرم آو، تَتھ منٛز گٔے گۄڈٕنِچ لَٹہِ اَکھ کوٗشِش کہِ نوحہ خوانی ہسا کَرہو اَتھ منٛز۔ بلکہِ تاریٖخِ شیعیانِ کشمیٖرُک مُصنِف حکیٖم غلام صفدر مرحوٗم چھُ پننہِ کِتابہِ منٛز لیکھان کہِ بہٕ ہسا اوسُس تَمہِ ساتہٕ تَتھ جلوٗسَس منٛز شٲمِل۔ تِم چھِ واقعہ یِتھ کٔنۍ لیکھان کہِ بہٕ تہٕ میون بوٚڑ بوے حکیٖم علی مرحوٗم، أسۍ ہسا ٲسۍ ایس پی کالجٕکۍ سٹوٗڈنٛٹ، اَسہِ ہسا کوٚر اِرادٕ کہِ أسۍ گژھو یہِ ذوالجنہُک جلوٗس وٕچھنہِ۔ أسۍ گٔے راتھ کیُتھ تور۔ تہٕ ییٚمہِ ساتَن ہسا أسۍ، یہِ اوس یہِ مرزا محمد علی سُنٛد یُس یہِ مکان اوس، یہِ اوس اَندر کُن، پتہٕ ٲسۍ تٔمۍ سٕنٛدۍ وٲرِث یہِ ذوالجناح کڑان، تہٕ تَمہِ ساتہٕ اوس مرزا محمد رضا، یہِ تٔمۍ سٕنٛدِ زیرِ اہتمام یِوان یہِ کڑنہٕ۔ تہٕ ییٚمہِ ساتہٕ یہِ مین روڈَس پٮ۪ٹھ ہسا ووت، تہٕ تَمہِ ساتہٕ ہسا اوس کینٛہہ مومنیٖن ہسا ٲسۍ، یِمو زورٕ زورٕ سے نوحہ خوانی تَتہِ شروٗع کٔرۍ، بلکہِ أنٛدۍ پٔکۍ لُکھ ہسا درٛاے داریو کِنۍ یہِ وٕچھنہٕ خٲطرٕ کہِ یہِ کیٛاہ دٔلیٖل چھِ، کیٛازِ چھُ یہِ شور، کیٛاہ چھُ۔ تہٕ تِمو ہسا کوٚر، بلکہِ مرزا محمد رضا، تِمو کَرے کوٗشِش کہِ ہے، خاموشی کٔرِو، تِکیٛازِ گورمٮ۪نٛٹُک اوس نہٕ اِجازت کینٛہہ۔ مگر مومنیٖنو مون نہٕ کینٛہہ تہٕ یِم ہسا پٔکۍ اَتھ جلوٗسَس سۭتۍ۔ اَمہِ سۭتۍ ہسا گوٚو جلوٗسَس ژیر۔ کمانگر پورٕکۍ یِم مومنیٖن پیٛاران ٲسۍ کہِ کر واتہِ یہِ ذوالجناح، تِمن ییٚلہِ دیری باسے، تِم آیہِ واپس یہِ وٕچھنہٕ خٲطرٕ۔ اَتٮ۪تھ ٲسۍ وٕچھان نوحہ پکان، تِم تہِ گٔے اَتھ منٛز جلوٗسَس منٛز۔ یِتھَے کٔنۍ گوٚو یہِ جلوٗس وارٕ وارٕ پکان، ووت کمانگر پوٗر تہٕ پتہٕ گوٚو دُپہرَس اختتام پذیٖر یہِ زٔڈۍ بَر۔ یہِ چھُ گۄڈٕنِچ اَسہِ رٮ۪وایت یِوان کہِ نوحہ خوانی یَتھ منٛز ذوالجناحَس سۭتۍ آیہِ کرنہٕ۔ تہٕ پتہٕ کٔر یِمو کوٗشِش کہِ اَسہِ ہسا گوٚژھ دۄہلہِ یُن اِجازت دِنہٕ، بلکہِ اَتھ منٛز چھُ تاریخ وَنان کہِ آغا سید حسین جلالی مرحوٗم، یِم زَن پننہِ وقتٕکۍ رئیٖس ٲسۍ، زٔڈۍ بَل ٲسۍ روزان تہٕ بیٚیہِ ٲسۍ بَڑٕ فعال نفر تہٕ قائد ٲسۍ، مکتبِ امامیہ کٮ۪ن، سیٲسی شخصیت تہِ ٲسۍ، سمٲجی شخصیت تہِ ٲسۍ۔ تِمو کوٚر اَتھ منٛز کٲفی رول ادا کہِ یہِ ذوالجناح شریٖف ہسا گوٚژھ نیرُن اور طریٖقے سے نیرُن۔ تِمو کٔر کوٗشِش کہِ اَسہِ ہسا گٔژھِ پٔرمِشن دِنۍ دۄہلہِ یہِ کڑنٕچ، مگر مہاراجن یُس زَن حُکمران اوس تَمہِ ساتہٕ، تٔمۍ دیُت نہٕ اَمیُک اِجازت کینٛہہ۔ کہِ جمعیتِ ہمدانی یۄس بڑٕ مشہوٗر آرگنایزیشن ٲس اہلِ سنت برادری ہٕنٛز تَمہِ ساتہٕ، تِم ٲسۍ ایٚکٹِولی سپورٹ کران، تِم ٲسۍ دَپان، "نہ سا، یہِ ذوالجناحُک جلوٗس گوٚژھ دۄہلہِ نیرُن۔" اور اَمہِ کہِ پیش نظر کوٚر تِمو 1922 منٛز کٔرۍ شیعو زٕ مُطالبہٕ۔ اَکھ مُطالبہٕ کوٚر تِمو کہِ ذوالجناح گژھِ دۄہلہِ یُن دِنہٕ اَسہِ نیرنہٕ، تہٕ بیٚیہِ گوٚژھ بیٛاکھ میمورنڈم دیُت تِمو کہِ گورمٮ۪نٛٹَس کہِ سینما ہال کٔرِو سا یِمَن دۄہَن، ایامِ عزا کٮ۪ن دۄہَن بنٛد، تِکیٛازِ اَسہِ ہسا چھِ مجروح گژھان، جذبات سٲنۍ چھِ مجروح گژھان، اس لیے کٔرِو سا یِم بنٛد۔ گورمٮ۪نٛٹَن مون نہٕ، نہ مون تِمو دۄہلہِ کڑنُک تہٕ نہ مون تِمو سینما ہال بنٛد کرنُک۔ بہرحال، سید حسین جلالی تہٕ یِم ساتھی تِہِنٛدۍ ٲسۍ، تِمو کٔر اکھ کوٗشِش کہِ گورمٮ۪نٛٹ کے احکامات کی خلاف ورزی کرتے ہوئے دۄہلہِ کٔڑُکھ ذوالجناح۔ اَتھ پٮ۪ٹھ آیہِ گورمٮ۪نٛٹ حرکتَس منٛز، تِمو کوٚر ذوالجناح ضبط کوٚرُکھ یہِ، تحویٖلَس منٛز نیوٗکھ پنٛنِس تہٕ نیوٗکھ تھانَس پٮ۪ٹھ، تہٕ بیٚیہِ یِم زَن تَتہِ ماتم دار ٲسۍ، عزادار ٲسۍ، تِم کٔرِکھ تِتر بِتر۔ اَتھ پٮ۪ٹھ ووت بَڑٕ شور اور یہِ چھُ بَڑٕ اَکھ اَہَم ڈیولپمٮ۪نٛٹ ٲس۔ اَتھ پٮ۪ٹھ یُس عوٲمی ردِ عمل اوس، اَتھ منٛز اوس اَکھ پازِٹِو پویِنٛٹ یہِ، پٕلس پویِنٛٹ یہِ کہِ دۄشوَے مسلکٕکۍ لُکھ، اہلِ سنت حضرات تہِ تہٕ شیعہ حضرات تہِ وٲتۍ، تِمو کوٚر اَتھ خلاف پروٹیسٹ۔ اور اَکھ میمورنڈم آو گورمٮ۪نٛٹَس دِنہٕ، مسلمانِ کشمیر کی فریاد، یُس پَتہٕ اخبارَس منٛز تہِ لاہور چھپیو، تہٕ یہِ چھُ وٕنکیٚس آرکایوزَس منٛز یہِ موٗجوٗد۔ یہِ اَمیُک بَڑٕ اَہَم پہلوٗ چھُ یہِ کہِ بہٕ پَرٕ تِم ناو یِم زَن اَتھ منٛز چھِ، ییٚمہِ سۭتۍ یہِ اندازٕ گژھِ کہِ کۭژاہ اتحاد تہٕ اتفاق اوس مُسلمانَن منٛز تَمہِ ساتہٕ کٔشیٖرِ منٛز۔ یَتھ اپیٖلہِ منٛز آیہِ، یُس یہِ رِپرٛزَنٹیشَن قٕسمٕچ اَکھ آیہِ کرنہٕ گورمٮ۪نٛٹَس، تَتھ منٛز آو یہِ وَننہٕ کہِ یہِ ہسا چھُ بالکل غلط، یہِ یُس زَن یہِ گورمٮ۪نٛٹُک یہِ ایٚکشَن چھِ۔ أسۍ ہسا چھِ یَژھان کہِ مذہبی آزٲدی گٔژھِ لُکَن دِنۍ، بیٚیہِ ہسا گژھِ یہِ اجازت یُن دِنہٕ۔ یُس گورمٮ۪نٛٹَن ہسا چھَنہٕ مذہبی محسوٗساتَن ہٕنٛز پرواہ کٔرمٕژ کینٛہہ تہِ، أسۍ ہسا چھِ اَتھ خلاف پروٹیسٹ کران۔ اَتھ چھِ دستخط کرن وٲلۍ میٖر واعظ مولوی احمد اللہ ہمدانی، پریزیڈنٹ انجمن خانقاہ معلیٰ سرینگر، خواجہ حسن شاہ نقشبندی، جاگیردار رئیس کشمیر، مولوی محمد شریف الدین، مفتی اعظم کشمیر، شیخ محمد اسحاق، وائس پریزیڈنٹ انجمن ہمدرد اسلام سرینگر، مولانا مولوی محمد جواد سرینگر، میٖر سید حسین جلالی، پریزیڈنٹ انجمن امامیہ سرینگر، آغا عبداللہ مرچنٹ سرینگر، حاجی جعفر خان مرچنٹ سرینگر، سید سعید جلالی، وائس پریزیڈنٹ انجمن امامیہ سرینگر، خواجہ سعد الدین شال، رئیس سرینگر، غلام محی الدین گنگو، رئیس سرینگر، اور میٖر مقبول سجادہ نشین زیارت دستگیر صاحب سرینگر۔ اکھ جوائنٹ اپیل شیعہ اور سنیوں کی طرف سے کہ یتھ پٮ۪ٹھ زن گورنمنٹ مجبوٗر گٔے پتہٕ آہستہ آہستہ دۄہلہِ ذوالجناح شریفُک اجازت، جلوٗسُک اجازت دِنہٕ۔ تہٕ یِہوٚے اوس سُہ موقعہٕ، ذوالجناح آو کڑنہٕ دۄہلہِ، تہٕ أتھۍ موقعس پٮ۪ٹھ گوٚو یہِ بڑٕ مشہوٗر نوحہ یُس زن چھُ، یہِ چھُ ذوالجناح سجدٕ شودا، یا آو خۭمہٕ گاہ گژھِ قتلہٕ گاہ، یُس زن یہِ یا آو قتلہٕ گاہ گژھِ خۭمہٕ گاہ، یہِ چھُ اَتے پٮ۪ٹھ یہِ شروٗع گوٚمُت، یُس زن بیگ فیملی ٲس نوپورِچ، تِمو چھُ یہِ نوحہ ووٚنمُت بڑٕ مشہوٗر۔ آز کل تہِ چھُ یہِ ذوالجناح شریف کِس جلوٗسس منٛز یِوان کرنہٕ۔ تہٕ اَمہِ پتہٕ گوٚو اکھ سلسلہٕ شروٗع، 1931 تامَتھ گوٚو یہِ دۄہلہِ ٲسۍ پٔرمِشن دِوان، تہٕ تٔتھۍ دوران گوٚو بیٛاکھ ذوالجناح شریفُک جلوٗس شروٗع۔ اکھ اوس آغا سید حسین جلالی نمچہِ بل کڑان، یہِ اوس کمانگر پور سے ہوتا ہوا پتہٕ زٔڈی بل گژھان۔ تہٕ بیٛاکھ ذوالجناح شریفُک جلوٗس اوس زٔڈِ بل نیران، یہِ اوس حسن آباد گژھان۔ یہِ اوس بڈگامہِ کہِ انجمن شرعی شیعان کے زیر اہتمام ہو رہا تھا یہ۔ 1932 منٛز اوس بہت ہی کثیر تعداد میں اہل سنت برادری کے لوگوں نے اس ذوالجناح شریف میں شرکت کی۔ اور 1933 منٛز بائی that time اوس شیخ محمد عبداللہ اکھ پرامیننٹ فگر کے طور پر اُبھریومُت۔ اور 1933 منٛز چھُ شیخ محمد عبداللہ پانہٕ آمُت ذوالجناح نمچہِ بلہٕ شرکت کٔرمٕژ تہٕ نٲیِد کٔدل تامَتھ اوس سُہ جلوٗسَس سۭتۍ۔ یہِ سلسلہٕ روٗد دۄن ترٛٮ۪ن ؤرین چالوٗ، مگر 1936 منٛز گٔے اکھ بڑٕ عجیٖب ڈیولپمنٹ۔ سۄ گٔے یہِ کہِ جلالی فیملی منٛزٕے وٲتۍ آغا سید رسول جلالی، یِمو زن اتھ پٮ۪ٹھ اختلاف کوٚر کہِ آغا سید حسین جلالی کیازِ چھُ یہِ ذوالجناح کڑان۔ یہِ ذوالجناح یُس زن آغا سید حسین جلالی اوس کڑان، یہِ اوس گژھان کمانگر پورِ پٮ۪ٹھ گۄڈٕنیتھ زٔڈِ بل وٲتِتھ، تِکیازِ تِم ٲسۍ زٔڈِ بل روزان، زٔڈِ بل اوس تٔمۍ سُنٛد گرٕ گژھان، تَمہِ پتہٕ اوس یہِ امام باڑے زٔڈِ بلس منٛز گژھان۔ آغا سید رسول جلالیَن ووٚن کہِ نہ سا، یہِ کیازِ گژھِ یِہُنٛد گرٕ، یہِ ہسا گژھِ ڈایریکٹ گژھُن زٔڈِ بل امام باڑس منٛز۔ اتھ پٮ۪ٹھ ووٚتھ یِمن پانہٕ ؤنۍ تنازٕ۔ نتیٖجہٕ درٛاو کہِ آغا سید رسول جلالیَن کوٚر گورنمنٹس ایپلاے کہِ مےٚ تہِ دِیِو سا اجازت بیٛاکھ ذوالجناح کڑنُک۔ تہٕ گورنمنٹن دیُت تٔمِس اجازت، یِمن تھووُکھ گیپ 1 گنٹہٕ، یعنی گۄڈٕ آسہِ اکھ جلوٗس نیران، تَمہِ پتہٕ آسہِ بیٛاکھ 1 گنٹہٕ پتہٕ بیٛاکھ جلوٗس نیران۔ نتیٖجہٕ گوٚو کہِ 1936 پٮ۪ٹھ ہیٚتِن زٕ جلوٗس وۄنۍ نیرٕنۍ۔ اکھ جلوٗس اوس گۄڈٕنیتھ نیران آغا سید حسین جلالی کہِ زیر اہتمام، یہِ اوس نمچہِ بل پٮ۪ٹھ نیران تہٕ زٔڈِ بل گژھان۔ بیٛاکھ اوس اَمہِ پتہٕ 1 گنٹہٕ پتہٕ آغا سید رسول جلالی کی قیادت میں، یہِ تہِ اوس نمچہِ بل پٮ۪ٹھ نیران، یہِ تہِ اوس زٔڈِ بل گژھان۔ اَمہِ سۭتۍ گوٚو بہت ہی افراتفری، اَمہِ سۭتۍ گٔے قومس منٛز تہِ بڑٕ بہت ہی آوازیں بلند ہونے لگی۔ اتھ مرحلس پٮ۪ٹھ آو حاجی محمد اسحاق، ٲس اکھ معروف شخصیت، ناوپورِ ٲسۍ تِم روزان، تِم ٲسۍ سیٲسی سماجی حیثیت تھاوان، جان مقام اوسُکھ سوسایٹی منٛز، نیشنل کانفرنسس سۭتۍ ٲسۍ منسلک تِم، تہٕ تِمو کٔر حتی الامکان کوٗشِش کہِ یہِ ہسا گوٚژھ یہِ مسلہٕ ختم گژھُن، بلکہِ اَکہِ ؤری کٔر تِمو یہِ کوٗشِش کہِ اتحاد اسلامیہ کے بینر کے تحت انہوں نے ایک جلوس نکالا اور جلوٗسُک روٗٹ تھووُکھ یِتھ کٔنۍ، زٔڈِ بل گژھان گژھان تھووُکھ جلوٗسُک روٗٹ یِتھ کٔنۍ کہِ أسۍ ہسا کروکھ دۄشوے جلوٗسہٕ، آغا سید حسین جلالی یُن تہِ تہٕ آغا سید رسول جلالی یُن تہِ مجبوٗر کہِ تِم رٹن اَکُے روٗٹ تہٕ أکسٕے سمتہِ منٛز گژھن تِم تہٕ اَکُے جلوٗس بنہِ یہِ۔ مگر گورمنٹن دیُت نہٕ تِمن سڑک رُکاونُک اجازت کینٛہہ تہِ۔ نتیٖجہٕ گوٚو کہِ تِمو نیوٗ پنُن جلوٗس یہِ عیٖدی مسجد یُس زن زٔڈِبل چھِ، تتہِ کوٚرُکھ سُہ اختتام پذیٖر تہٕ یِم زٕ جلوٗس روٗدۍ بدستوٗر چلان۔ یہِ سلسلہٕ روٗد 1940 تامَتھ۔ 1940 تامَتھ گٔیہِ بڑٕ اَتھ پٮ۪ٹھ شور، لُکھ ٲسۍ بددِل گٔمٕتۍ، لُکو کوٚر اَتھ پٮ۪ٹھ احتجاج، شیعہ کمیونٹی کوٚر اَتھ پٮ۪ٹھ احتجاج دۄشوٕنی نِش، آغا سید حسین جلالی بِتہِ تہٕ آغا سید رسول جلالی۔ نتیٖجہٕ گوٚو کہِ 1940 منٛز کوٚر اعلان، اَکھ کِتابچہٕ کوٚڑ آغا سید حسین جلالی صٲبَن، اعلان نام سے ایک کتابچہ نکالا، یَتھ منٛز زَن تِمو یِم سٲری سرکمسٹانسز ؤنۍ کہِ کَمَن حالاتَن منٛز چھُس بہٕ یہِ جلوٗس کَڑان۔ تِمو بلکہِ لیوٚکھ یہِ تہِ کہِ ییٚمہِ ساتہٕ نہ سا مےٚ مہراج اوس دِوان ییٚتہِ اِجازت یہِ جلوٗس کَڑنُک دۄہلہِ، تہٕ بیٚیہِ باقٕے چیٖز یِم زَن تِم خدمات ٲسۍ تٔمۍ کٔرمٕتۍ، تَمیُک اظہار کوٚرُکھ۔ مگر سۭتی ووٚن تِمو کہِ بہٕ ہسا چھُس بَڑٕ اَتھ پٮ۪ٹھ بددِل کہِ یِتھ کٔنۍ چھُ گژھان، لہذا کمیونٹی منٛز تفرقہ ختم کرنے کے لیے ہسا چھُس بہٕ اعلان کران کہِ أزکہِ پٮ۪ٹھ کَڑٕ نہٕ بہٕ میون ذوالجناح، یُس زَن میری زیرِ اہتمام ذوالجناح اوس نیران، یہِ نہ سا کَڑٕ نہٕ بہٕ کینٛہہ تہِ۔ نتیٖجہٕ گوٚو کہِ تَمہِ پَتہٕ گوٚو اَکُے ذوالجناح، ہیوٚتُکھ کَڑُن 1940 پٮ۪ٹھ۔ تہٕ یہِ سلسلہٕ روٗد 1946 منٛز تامَتھ۔ مگر 46 منٛز گوٚو یہِ بَڑٕ بنٛد۔ تَمہِ ساتَن ٲس کویِٹ کشمیر موٗمٮ۪نٛٹ پنٛنِس ایٚکسٹرٛیٖمَس پٮ۪ٹھ وٲژمٕژ، حالات ٲسۍ نہٕ ٹھیٖک کینٛہہ، لا اینڈ آرڈر سُچویشَن ٲس نہٕ ٹھیٖک کینٛہہ۔ نتیٖجہٕ گوٚو کہِ مہاراجا حکوٗمتَن کوٚر بنٛد تمام تقریٖبات، تمام جلسہٕ جلوٗس وغیرہ ہُہ یہِ۔ اَتھ منٛز آو محرمُک جلوٗس تہِ۔ 1946 منٛز دیُتُکھ نہٕ کینٛہہ تہِ کَڑنہٕ، مگر پَتہٕ ییٚمہِ ساتَن 1947 پَتہٕ عوٲمی حکوٗمت آیہِ، شیخ محمد عبداللہ آو وزیٖر اعظم، تہٕ تَمہِ ساتہٕ دیُتُکھ پَتہٕ اہلِ تشیعن بیٚیہِ اجازت کہِ تِم ہسا ہٮ۪کَن ذوالجناحُک یہِ جلوٗس کٔڑِتھ۔ مگر تَمہِ ساتَن آو بیٚیہِ منشی محمد اسحاق۔ باے that time, چوٗنٛکہِ وۄنۍ ٲس نیشنل کانفرنس حکوٗمت آمٕژ برسرِ اقتدار، تہٕ تِمن اوس شیخ محمد عبداللہُن تہِ ساتھ، تہٕ تِمو کٔر کوٗشِش کہِ نہ سا اَکُے جلوٗس گژھِ نیرُن، یعنی نہ گژھِ، یُس زَن وۄنۍ زٕ جلوٗس ٲسۍ اوٚتامَتھ وۄنۍ بیٚیہِ نیران، اَکھ اوس نیران نَمچہِ بَل پٮ۪ٹھ تہٕ سُہ اوس واتان زٔڈِبَل۔ توٚتامَتھ اوس یہِ وۄنۍ آل جموں و کشمیر شیعہ ایسوسیشنہِ ٹیک اوور کوٚرمُت، تِمَے ٲسۍ اَمیُک انتظام کران۔ تہٕ بیٛاکھ اوس انجمنِ شرعی شیعہ کہِ طرفہٕ زٔڈِبَل نیران۔ تہٕ تِم ٲسۍ سُہ حسن آباد نِوان۔ تَتہِ اوس بیٛاکھ رٮ۪وایت گٔمٕژ کہِ صُبحَس اوس ڈانٛگرَن ہٕنٛدِ ییٚمہِ ساتہٕ یُس سُہ بَڑٕ مشہوٗر اَکھ ذوالجناح چھُ، یُس سحرٕ وقتہٕ نیران اوس، سُہ گۄڈٕنٮ۪تھ اوس ذوالجناح نیران سحرٕ وقتہٕ، سُہ اوس اَتہِ نیران ڈانٛگرَن ہٕنٛدِ، سُہ اوس حضرت میر شمس الدین عراقی کی زیارت پر اختتام پذیٖر گژھان۔ تَمہِ پَتہٕ اوس ذوالجناح شریٖف نیران، یُس زَن عاشورہُک ذوالجناح شریٖف اوس۔ یَپٲرۍ اوس یُس زَن نَمچہِ بَلُک یُس ذوالجناح شریٖف اوس، اَتھ اوس اَصلی جلوٗس آرجِنیٹ گژھان ٲروَٹھ پٮ۪ٹھ۔ تَتہِ اوس مولوی غلام محی الدین صٲبَس پٔرمِشن آمُت گورنمنٹ کہِ طرفہٕ دِنہٕ، سُہ اوس تَتہِ علمِ شریٖفُک جلوٗس نیران۔ تِم ٲسۍ تَتہِ سُہ علمِ شریٖفُک جلوٗس کَڑان، پَتہٕ ٲسۍ اَنان تِم نَمچہِ بَل۔ باے that time اوس ییٚتہِ ذوالجناحُک جلوٗس تیار آسان، سُہ اوس تٔتھۍ سۭتۍ رَلان تہٕ پَتہٕ ٲس یہِ برٛونٛہہ پَکان یہِ ذوالجناح شریٖف۔ تہٕ مگر بعد میں گوٚو یہِ پَتہٕ بنٛد۔ منشی محمد اسحاقن کوٚر 48، 49 اَتھ منٛز یہِ کوٗشِش کہِ نہ سا یہِ گوٚژھ کُنُے نیرُن۔ یہِ آغہٕ صٲبی، مولوی صٲبی جلوٗس یِم ہسا چھِ نیران زیرِ اہتمام آغہٕ صٲب، مولوی صٲب، یِم ہسا گژھن نہٕ نیرُن، ایک ہی نکلنا چاہیے۔ بلکہِ تٔمۍ کوٚر پَتہٕ جلوٗسُک روٗٹ زٔڈِبَل ٹُو حسن آباد۔ اور یہِ جلوٗس کوٚڑُکھ شیعہ فیڈریشن، تِکیٛازِ باے that time ٲس منشی محمد اسحاق صٲبن شیعہ فیڈریشن بنٲومٕژ، تہٕ یہِ کوٚرُکھ شیعہ فیڈریشنہٕ کہِ زیرِ اہتمام۔ اَمہِ تَل چھُ یہِ ظٲہِر گژھان کہِ نہ دیُتُکھ شیعہ ایسوسیشن والٮ۪ن، نہ انجمن شرعی شیعن والٮ۪ن ذوالجناح کڑنہٕ، بلکہِ علیحدٕ درٛاو اکھ ذوالجناح، یُس زَن زٔڈِبَل پٮ۪ٹھ درٛاو حسن آباد۔ اَمیُک پروگرام تھووُکھ کہِ 2 ؤرِین ہسا آسہِ یہِ یَتھ روٗٹَس پٮ۪ٹھ نیران، تہٕ 2 وٕہٕرۍ پَتہٕ ہسا آسہِ یہِ بیٚیہِ نیکسٹ 2 ؤرِین حسن آباد پٮ۪ٹھ زٔڈِبَل یِوان، یہِ آسہِ روٗٹ یہِ رِوٲرٕس کران۔ مگر 1953 منٛز گٔے پَتہٕ حالات بیٚیہِ، سیٲسی حالات بیٚیہِ خراب۔ نتیٖجہٕ درٛاو کہِ کینٛہہ ٹایمَس گوٚو جلوٗس تہِ بنٛد تہٕ لا اینڈ آرڈر پرٛابلِم گٔے۔ 1953س منٛز ییٚمہِ ساتہٕ شیخ محمد عبداللہ گرفتار گٔے تہٕ تَمہِ پَتہٕ یُس زَن محرم آو، تَتھ منٛز کٔر حکوٗمتَن، باے that time اوس بخشی غلام محمد آمُت بسرِ اقتدار، سُہ اوس وزیٖر اعظم بنیومُت، تہٕ گورنمنٹَن کٔر کوٗشِش اَکھ جلوٗس کَڑنَس حسن آباد پٮ۪ٹھ، مگر تَتھ میٖج نہٕ لُکَن ہُنٛد تاییٖد کینٛہہ تہِ، کہِ نتیٖجہٕ درٛاو کہِ کینٛژس وقتس روٗز یِہوٚے لا اینڈ آرڈر سُچویشن، تھوڑا ٹرمایل روٗد، مگر الٹِمیٹلی گوٚو بیٚیہِ یِم دۄشوٕے جلوٗس گٔے ریسٹور، تہٕ بیٚیہِ درٛاو شیعہ ایسوسیشن کی طرف سے نمچہِ بل پٮ۪ٹھ زٔڈی بل وایا کمانگر پورہ اور بیٛاکھ جلوٗس زٔڈی بل ٹُو حسن آباد، یہِ اوس ناوہٹہ کِنۍ گژھان۔ تہٕ وۄنۍ ٲسۍ عام یِم زَن یِمَن فرقَن سۭتۍ ٲسۍ مُحِب عزادار آسان، تِم ٲسۍ یِہوٚے روٗٹ رَٹان، مگر یِم عام مکتبِ امامیہ ہَس سۭتۍ تعلُق ٲسۍ تھاوان تہٕ یِم نہٕ کُنہِ خاص فرقَس سۭتۍ ٲسۍ آسان، تِہُنٛد روٗٹ اوس پَتہٕ روزان، تِہُنٛد رٮ۪وایت ٲس یہِ روزان، تِم ٲسۍ نمچہِ بل اَتھ جلوٗسَس سۭتۍ شرکت کران، زیارت کران کمانگر پورِ۔ اَتہِ اوس نٮ۪مازِ ہُنٛد ٹایم آسان، اَتہِ ٲسۍ جامع مسجد سرینگرَس منٛز تہِ نٮ۪ماز یِوان پرنہٕ، تَتہِ ٲسۍ یِم ٹٮ۪نٛٹ وغٲرٕ آسان، اَمیُک اہتمام اوس آسان نٮ۪مازِ ہُنٛد، نٮ۪ماز ٲسۍ یِوان کرنہٕ۔ تَمہِ پَتہٕ ٲسۍ تِم ہُتھ نوہٹہ کِس، توٚتامَتھ اوس باے that time نوہٹہ ووتمُت آسان ہُہ دوٚیِم جلوٗس، تَتھ سۭتۍ ٲسۍ شرکت کران تہٕ حسن آباد ٲسۍ زیارت کرنہِ۔ یہِ سلسلہٕ روٗد واریاہَس کالَس چالوٗ۔ اَتھ منٛز یہِ ہسا یہِ، اگرچہِ عام لُکھ ٲسۍ نہٕ اَمہِ سۭتۍ خۄش کینٛہہ کہِ زٕ جلوٗس ہسا گٔژھۍ نہٕ نیرٕنۍ کینٛہہ، اَکُے جلوٗس گوٚژھ عزادٲری ہُنٛد نیرُن تہٕ یہِ گوٚژھ پوٗرٕ اہتمام سان نیرُن۔ مگر یہِ معموٗل روٗد جٲری۔ یوٚتامَتھ أسۍ وٕچھان چھِ کہِ پَتہٕ 1964س منٛز آو شیخ محمد عبداللہ رِہا کرنہٕ۔ توٚتامَتھ اوس سُہ جیلَس منٛز، سُہ آو جیلہٕ منٛز رِہا کرنہٕ۔ 1964س منٛز جیلہٕ منٛز نیٖرتھٕے کوٚر تٔمۍ اَکھ کوٗشِش کہِ یُس ہسا یہِ مکتبِ امامیہ ہَس سۭتۍ یہِ تعلُق تھاوان چھِ یِم لُکھ، یِم ہسا گٔژھۍ بیٚیہِ مُتحد گژھٕنۍ، یِم ہسا گٔژھۍ اَکٕے جلوٗس کَڑٕنۍ۔ تٔمۍ کٔر کوٗشِش اور تٔمۍ أنۍ دۄشوَے زُعما تہٕ جان، یِم زَن اَتھ مکتبِ فِکرِ سۭتۍ ٲسۍ تعلُق تھاوان، برگزیدٕ شخصیت، تِم أنِن بُلٲیِتھ، تِمَن پٮ۪ٹھ کوٚرُن، تِمَن کوٚرُن وعظ و نصیحت۔ اَتھ منٛز ٲسۍ زٕ نفر بَڑٕ پیش پیش۔ اَکھ اوس علی محمد کمانگر پورہ، ییٚمِس أسۍ عام طور پر علی محمد سنشاین علی وَنان چھِ، سنشاین علی، اور غلام احمد ٹھوکر، حاجی غلام احمد ٹھوکر زٔڈی بل۔ یِم ٲسۍ بہت ہی پرامِننٹ شخصیت اور بہت ہی کوٗشِش کٔر یِمو۔ علی محمد صٲب ٲسۍ بَڑٕ کلوز آغا صاحب بڈگامَس تہٕ یِتھَے کٔنۍ ٲسۍ یِمَن مولانا افتخار حسین انصاری صٲبَس سۭتۍ تہِ تعلقات۔ یِم ٲسۍ کوٗشِش کران، یِمو کوٚر کوٗشِش، گورمنٹَن تہِ کوٚر یِمَن یہِ اساینہِ جاب، یِم ٲسۍ پنٛنہِ طور تہِ کوٗشِش کران۔ ابھی حال ہی میں یُس زَن تۄہہِ یَتھ محرمہٕ کٮ۪ن جلوٗسَن پٮ۪ٹھ کمانگر پورِ کِس سلسلس منٛز اَکھ ویٖڈیو کوٚڑوُ، یِم زَن شبیٖر مصطفیٰ صٲب اوس، یہِ اوس گرینڈ فادر تِہُنٛد علی محمد۔ أمۍ کٔر بہت ہی کوٗشِش تہٕ یِہٕنٛزٕ کوٗشِشہٕ گٔے باور سپدے، یِم کامیاب گٔے اَتھ منٛز۔ تہٕ اَکھ مُشترکہٕ جلوٗس درٛاو، یُس حسن آباد پٮ۪ٹھ درٛاو زٔڈۍ بل۔ اور یہِ چھُ بہت ہی طویل تہٕ بہت ہی لمبا جلوٗس اوس، یَتھ منٛز نہ صرف شیعہ برادری ہٕنٛدۍ لُکھ ٲسۍ، آغہٕ صٲبی، مولوی صٲبی، یِم تہِ فرقہٕ ٲسۍ، تِہِنٛدۍ تِم عزادار ٲسۍ اَتھ منٛز شریٖک، بلکہِ اہلِ سُنت حضرات ٲسۍ کثیٖر تعدادَس منٛز اَتھ منٛز۔ اہلِ سُنت یِم حضرات ٲسۍ برٛونٛہہ برٛونٛہہ، تِم ٲسۍ یہِ دروٗد خوٲنی کران اور صلوات ٲسۍ سوزان، دروٗد ٲسۍ سوزان، نعت ٲسۍ پران، تہٕ یہِ اوس بڑٕ روح پرور منظر اَتھ۔ اور یہِ اوس، بلکہِ بہٕ وَنہٕ تھرٛوٗ آوُٹ، یُس زَن سٲنۍ یہِ جلوٗسِ عاشورٕچ ہِسٹرٛی چھِ، اَتھ منٛز چھُ برادرانِ اہلِ سُنتو کٲفی کنٹرٛبیوٗٹ کوٚرمُت۔ شیعہ حضرات ٲسۍ نہٕ تِتھ کٔنۍ، ٲسۍ نہٕ سبیٖلہ آسان، یِتھ کٔنۍ أسۍ آز وٕچھان چھِ جلوٗسَن، دٔچھِنۍ کھووٕرۍ کٲفی تعدادَن منٛز شیعہ آرگنایزیشن والیو، شیعہ اِنڈِوِجوَلو یا سُنی اِدارو واریاہ سبیٖلہٕ چھِ آسان۔ تِتھ کٔنۍ ٲسۍ نہٕ ییٖتیٛاہ سبیٖلہٕ آسان کینٛہہ تہِ، بلکہِ شیعہ حضرات ٲسۍ عزادٲری سۭتۍ مصروٗف آسان۔ یہِ سبیٖلہٕ، ترٛیش وغٲرٕ، اَمیُک اہتمام ٲسۍ اہلِ سُنت حضراتٕے کران۔ اہلِ سُنت حضرات ٲسۍ نیران پننیو پننیو علاقو منٛزٕ، تِمو ٲسۍ، بلکہِ تۄہہِ وٕچھِو أکِس ویٖڈیوَس منٛز ووٚنوُ تۄہہِ ابھی حال ہی میں أمی شبیٖر مصطفیٰ صٲبَن، تِمو ووٚن کہِ کمانگر پوٗرِس منٛز ہسا ٲسۍ میٖر واعظ منزل پٮ۪ٹھ تِہِنٛدۍ والنٹیَر نیران، تِم اہلِ سُنت برادری ہٕنٛدۍ نوجوان، اور واقعی یی اوس سپدان، نہ صرف میٖر واعظ منزل کے ایریا میں، بلکہِ تھرٛوٗ آوُٹ اَتھ جلوٗس کِس روٗٹَس پٮ۪ٹھ، نمچہِ بل پٮ۪ٹھَے ٲس ترٛیش آسان، سبیٖلہٕ آسان، لُکھ ٲسۍ برٛونٛہہ کُن، اہلِ سُنت حضرات ٲسۍ برٛونٛہہ کُن یِوان، تِم ٲسۍ آفر کران کہِ کھٮ۪ن چٮ۪نُک سامان یُس تہِ کھیٚیہِ ہا، ییٚژھِ ہا کھیوٚن یا، بلکہِ اکھ رٮ۪وایت ٲس کہِ صُبحس صُبحس ٲسۍ اہلِ سُنت حضرات تٔہر کران، پتہٕ ٲسۍ تِم اتھ جلوٗس کِس برٛونٛہہ برٛونٛہہ یا امہِ جلوٗس کہِ سے قبل ٲسۍ تِم پننٮ۪ن پننٮ۪ن محلن منٛز یا پننٮ۪ن کوچہِ کٮ۪ن یِمن اتھ پٮ۪ٹھ آسان بٲگران یِم تٔہر، تہٕ بڑٕ اہتمام سان ٲسۍ لُکھ تہِ سُہ تٔہر بُک رٹان تہٕ بڑٕ اہتمام سان بطورِ نیاز، تبرُک کہِ کھٮ۪وان۔ بڑٕ اصل ماحول اوس اتھ منٛز۔ تہٕ اتٮ۪تھ اوس ییٚمہِ ساتہٕ 64 منٛز، 1964 منٛز حسن آباد پٮ۪ٹھ یُس جلوٗس درٛاو، اتھ منٛز ٲسۍ سِکھ برادری ہٕنٛدۍ تہِ، چوٗنٛکہِ چھُٹی پادشاہی چھُ تٔتھی، تِم سِکھ برادری ہٕنٛدۍ لُکھ تہِ ٲسۍ، بلکہِ یپٲرۍ ذوالجنہُک جلوٗس اوس نیران، بٹہٕ برادری ٲس آسان، پنڈت برادری، تِم تہِ ٲسۍ آسان پننہِ پننہِ عقیٖدت مُطابق اتھ جلوٗسس احترام کران، پنٕنۍ نذرانہ عقیٖدت پیش کران۔ تہٕ پتہٕ گوٚو کینٛہہ ٹایمہٕ گٔیو یہِ سلسلہٕ گٔیو بیٚیہِ شروٗع، مگر پتہٕ گوٚو یہِ بیٚیہِ رُکِتھ۔ تہٕ پتہٕ بیٚیہِ گوٚو سُے، تِم زٕ جلوٗس یِم زن نیران ٲسۍ، تِم جلوٗس گٔے بیٚیہِ شروٗع۔ یِہوٚے روٗٹ نمچہِ بل ٹُو زٔڈِ بل اینڈ پتہٕ زٔڈِ بل ٹُو حسن آباد۔ تہٕ یہِ سلسلہٕ روٗد تقریٖباً 1968 تامَتھ چلان۔ 1978 منٛز، باے that time اوس شیخ محمد عبداللہ چیف منسٹر بنیومُت، ایکارڈ اوس گوٚمُت تٔمِس انڈیا سۭتۍ تہٕ سُہ اوس بنیومُت بیٚیہِ چیف منسٹر۔ تہٕ تٔمۍ کٔر پتہٕ بیٚیہِ کوٗشِش اکھ کہ کسی بھی صورت میں ایک ہی ذوالجناح شریف نکلنا چاہیے، اس کی اجازت نہیں ہوگی کہ دو دو نکلے۔ تٔمۍ کٔرۍ شیعہ مسلکٕکۍ یِم زَن تَمہِ ساتہٕ دیٖنی رہنُما ٲسۍ، رہبر ٲسۍ، تِم کٔرِن قٲیِل اَتھ پٮ۪ٹھ کہِ نہ سا اَکُے ذوالجناح گژھِ۔ اور اَتھ آو روٗٹ چینج کرنہٕ۔ 1968 پٮ۪ٹھ آو مین یُس زَن دٔہمیُک عاشوٗرہُک جلوٗس اوس آسان، ذوالجنہُک جلوٗس اوس آسان، اَتھ آو آبی گُزر سے شروع ہوتا تھا، آبی گُزر ٹُو زٔڈیبل اوس یہِ واتان، یعنی یہِ اوس ویا بڈشاہ چوک سے ہوتا ہوا، پتہٕ اوس یہِ گٲو کٔدٕل کِنۍ واتان، حبہٕ کٔدل، حبہٕ کٔدلہٕ پٮ۪ٹھ اوس یہِ پتہٕ خانقاہ معلیٰ کے روٹ لیتا ہوا کیلاش پورہ سے کمانگر پورہ اور کمانگر پورہ سے پھر آگے یہ زٔڈیبل جاتا تھا۔ یہِ روٗٹ اوس اَکُے ذوالجنہُک جلوٗس اوس، مگر اَتھ منٛز آو یہِ ارینجمنٹ کرنہٕ کہِ اَکہِ ؤری آسہِ کڑان شیعہ ایسوسیشن، جموں و کشمیر شیعہ ایسوسیشن، تہٕ بیٚیہِ ؤری آسہِ انجمن شرعی شیعن کڑان۔ یہِ آسہِ آلٹرنیٹِولی گژھان، اَکہِ ؤری آسہِ یِہُنٛز وٲرۍ آسان، بیٚیہِ ؤری۔ یہِ سلسلہٕ چھُ وُنہِ چلان، یہِ وٲرۍ اَکہِ ؤری ہُہُنٛد تہٕ بیٚیہِ ؤری یِہُنٛد، یہِ سلسلہٕ چھُ وُنہِ تہِ چلان، مگر کچھ حالات کے پیش نظر روٗٹ چھُ اَتھ تھوڑا ڈِفرنٹ گوٚمُت وۄنۍ، سُہ کَرٕ بہٕ عرض۔ مگر یُس یہِ آبِ گُزرُک یہِ جلوٗس اوس، یہِ تہِ اوس بَڑٕ شان تہٕ شوکت سان نیران۔ اَتھ منٛز ٲسۍ عزادار آسان، تِم ٲسۍ دٲیرٕ، مُختٔلِف دٲیرٕ ٲسۍ اَتھ منٛز آسان۔ ایک طویل جلوٗس ہوتا تھا یہ۔ اور اَتھ منٛز ٲسۍ اہلِ سُنت برادری ہٕنٛدۍ لُکھ تہِ آسان۔ اَتھ منٛز ٲسۍ وَتہِ ییٚتٮ۪تھ ییٚتٮ۪تھ پنڈت برادری ہٕنٛدۍ ٲسۍ آسان، تِم تہِ ٲسۍ آسان بَڑٕ جذبہٕ سان تہٕ بَڑٕ یَژھ پَژھ سان پَنٕنۍ خراج عقیٖدت پیش کران۔ اور وَتہِ اوس ترٛیشہِ ہُنٛد آسان اِنتظام، یہِ تہِ اوس برادرانِ اہلِ سُنت کران۔ یہِ چھُ، یعنی 1978 پتہٕ روٗد یہِ سلسلہٕ لگاتار جٲری، یوٚتامَتھ زَن پتہٕ مِلٹنسی شروٗع گٔے۔ مِلٹنسی کی وجہ سے کہ گٔے حالات تِتھۍ کہِ گورمنٹن دیُت نہٕ یوٗتاہ زیوٗٹھ لمبا روٗٹ دیُت نہٕ تِمو اجازت کینٛہہ تہِ۔ نتیٖجہٕ درٛاو کہِ یہِ گوٚو کنفاینڈ ٹُو زٔڈِبل ایریاہَس منٛز۔ ییٚمہِ ؤری انجمنِ شرعی شیعہ والٮ۪ن اوس پٔرمِشن آسان، یہِ وٲرۍ آسان، تِم ٲسۍ یِم گُلشن آباد پٮ۪ٹھ یہِ ذوالجناح کڑان تہٕ میٖر شمس الدین عراقی علیہ رحمہ سٕنٛدِس زیارتس پٮ۪ٹھ اختتام پذیٖر کران۔ تِم ٲسۍ روٗٹ یِہوٚے عالمگیٖر بازرُک نِوان، پتہٕ ٲسۍ اندر محلس منٛز گژھان تہٕ یہِ اوس تہٕ ییٚمہِ دۄہ زن جموں و کشمیر شیعہ ایسوسییشن والٮ۪ن ہُنٛد اہتمام اوس آسان، تَمہِ ساتہٕ ٲسۍ تِم بَٹہٕ کٔدلہٕ پٮ۪ٹھ یہِ کَڑان تہٕ یِہوٚے روٗٹ رٔٹِتھ اوس پَتہٕ تِم زٔڈیبل اِمام باڑَس منٛز گژھان۔ اور وُنہِ چھُ یہِ سلسلہٕ جٲری۔ یِتھَے کٔنۍ چھِ آلٹرنیٹِو وٲرۍ آسان، أکِس گرُپَس چھِ اَکہِ ؤری آسان، دوٚیمِس گرُپَس دوٚیہِ ؤری، یہِ چھُ وُنہِ تہِ سلسلہٕ چلان۔ روٗٹ چھُنہٕ وُنہِ آمُت دِنہٕ کینٛہہ تہِ، چھُ مُطالبہٕ تہِ گژھان، اَتھ منٛز چھِ رِپرٛزنٹیشنہٕ تہِ گورمٮ۪نٛٹَس یِوان، تہٕ گورمٮ۪نٛٹ چھُنہٕ وُنہِ لا اینڈ آرڈر کہِ پیش نظر یہِ اَمیُک اجازت دِوان کینٛہہ۔ یہِ گوٚو ذوالجناح شریف عاشورہ، تَمیُک احوال۔ 10مہِ محرم کہِ ذوالجناح شریف کہِ جلوٗسہٕ علاوٕ ٲسۍ شہرِ سرینگرس منٛز بیٚیہِ تہِ کینٛہہ علمِ شریف ہٕنٛدۍ بڑٕ اہم جلوٗس نیران۔ تہٕ یِمو منٛز اوس اکھ جلوٗس یتھ أسۍ ونان چھِ بٹہٕ راجن ہٕنٛز علم۔ بٹہٕ راج چھُ اکھ علاقہٕ اکھ، ییٚمہِ ساتہٕ أسۍ وٕچھو کہِ یہِ چھُ کلایہِ اندر، ییٚتٮ۪تھ زن چھٹی پادشاہی گُردُوار چھُ، تٔتھۍ اندر ییٚلہِ اژان چھِ، تتھ چھُ کلایہِ اندر اکھ علاقہٕ اکھ، یتھ برونٛہہ کُن پتہٕ سینٹرل جیل تہٕ ہاسپٹل چھُ، مگر تتٮ۪تھ چھِ اکھ بستی اکھ، یِم زن اصل میں نگر علاقے کے ہیں۔ یِم چھِ، امِچ تاریخ چھِ یِتھ کٔنۍ، مختصر طور کرٕ بہٕ عرض کہِ ییٚمہِ ساتہٕ زن مہاراجہ حکوٗمتن گلگت بلتستان وغیرہ علاقہٕ فتح ہیٚتۍ کرٕنۍ، تتھ منٛز یُس زن اکھ علاقہٕ اوس، تتہِ اوس اکھ بہت ہی سرکردٕ شخصیت راجہ عذر خان۔ راجہ عذر خان اوس ولی عہد، أمۍ سُنٛد مول اوس تتہِ راجہِ تتھ علاقس منٛز، نگر علاقس منٛز، مگر یہِ اوس پانہٕ بڑٕ پرامِننٹ شخصیت اکھ۔ یہِ اوس مہاراج سٕنٛدِس فوجس ریزسٹ کران۔ نتیٖجہٕ درٛاو کہِ مہاراجن ییٚمہِ ساتہٕ سُہ علاقہٕ سورُے فتح کوٚر، تِمو کوٚر تتھ پٮ۪ٹھ قبضہٕ فوجہِ کہِ ذٔریعہٕ، تہٕ راجہ عذر خان along with his family members، یِم تہِ تٔمۍ سٕنٛدۍ گرِ افرادِ کُنبہ ٲسۍ، تِم آیہِ گرفتار کرنہٕ تہٕ تِم آیہِ پننہِ مُلکہٕ نِش مُلک بدر کرنہٕ تہٕ کٔشیٖرِ اننہٕ، سرینگر اننہٕ۔ ییٚتہِ تھٲیِکھ تِم، گۄڈٕنٮ۪تھ تھٲیِکھ زٔڈِبل علاقس منٛز، پتہٕ تھٲیِکھ اصلی مُقام کوٚرُکھ پتہٕ تِمن مُنتخب أتھی کلایہِ اندر۔ یہِ اوس اکھ ڈلوان اکھ جاے اکھ پہاڑی پٮ۪ٹھ، قلعہ ہاری پربت کے دامن میں۔ اَتہِ کٔرِکھ تِم قید اَکہِ صوٗرت میں۔ تہٕ چوٗنٛکہِ یِم ٲسۍ along with family آمٕژ، تہٕ یِمو ہیوٚت پتہٕ تٔتھی پنٕنۍ بوٗد باش کرٕنۍ اختیار۔ تہٕ یہِ وارٕ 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 گٔے یِم وۄنۍ أتھی ایڈجسٹ۔ بلکہِ پتہٕ ییٚمہِ ساتہٕ مہاراجہ حکوٗمت ختم گٔے تہٕ پتہٕ اوس یِمن آمٕژ آفر کہِ تُہۍ گٔژھِو سا واپس اگر تُہۍ یٔژھِو۔ تہٕ باے that time ٲسۍ یِم یوٗتاہ ایڈجسٹ گٔمٕتۍ ییٚتہِ کہِ یِمو کوٚر قیام أتی۔ یِمن اوس راجہ عذر خاننہِ، تٔمِس ٲسۍ بچہِ تہِ، تِم تہِ ٲسۍ سۭتۍ، چوٗنٛکہِ یِمن اوس راجہ الف خان اوس اکھ بڑٕ پرامِننٹ شخصیت۔ تِمن اوس نہٕ فرزند، اولاد، بچہٕ اوس تِمن، لڑکی ٲس تِمن، مگر فرزند اوسُکھ نہٕ کینٛہہ تہِ۔ 1900، تِمن ٲس شہزادہ بیگم پنٕنۍ اہلیہ۔ یِمو تھوو نظر، 1935 چھِ یہِ کتھ تقریباً۔ تِمو تھوو یہِ نظر کہِ اگر ہسا اسہِ بچہِ گژھِ، اولادِ نرینہ یِیہِ، فرزند یِیہِ، أسۍ ہسا تھاوو تٔمِس عباس ناو۔ تہٕ اتھ سلسلس منٛز ہسا کرو پتہٕ ییٚتہِ أسۍ حضرت عباس علیہ الصلوۃ والسلام سٕنٛدِ ناوس پٮ۪ٹھ علم شریف تہِ ییٚتہِ کھڑا۔ عقیدت اتھ منٛز گٔے، اللہ تعالیٰ ہن کوٚر تِہُنٛد دُعا قبوٗل۔ تِمن زاو بچہِ، تٔمِس تھووُکھ عباس ناو۔ پتہٕ کوٚر یِمو 1936 منٛز کوٗشِش کہِ أسۍ ہسا کڑہو یہِ علمِ شریف ہُنٛد جلوٗس، یِتھ کٔنۍ زن تِمو نیت ٲس کٔرمٕژ، نظر اوس کوٚرمُت۔ تِمو ییٚمہِ ساتہٕ جلوٗسٕچ تیٲری کٔر تہٕ تِمن اوس وۄنۍ جلوٗس کڑُن، مگر گورمنٹن دیُت نہٕ تِمن اجازت کینٛہہ تہِ یہِ جلوٗس کڑنُک۔ تِکیٛازِ تِمن دۄہن ٲسۍ نہٕ حالات ٹھیٖک کینٛہہ، کویِٹ کشمیر موٗمٮ۪نٛٹ ٲس، گورمنٹ اوس نہٕ یِتھٮ۪ن جلسہٕ جلوٗسن ہُنٛد اجازت دِوان کینٛہہ تہِ۔ اگرچہِ یہِ اوس اکھ مذہبی تہٕ تعزیتی اکھ عزادٲری ہُنٛد جلوٗس اوس یہِ، تہٕ مگر گورمنٹن دِژ نہٕ یِمن اجازت کینٛہہ تہِ۔ ییٚتہِ اوس تِمنٕے دۄہن نواب بہاول پوٗر آمُت۔ سُہ اوس مکتبِ امامیہ ہس پٮ۪ٹھ پانہٕ تہِ، سُہ اوس شیعہ مسلکس سۭتۍ تعلق تھاوان۔ کِتامَتھ پٲٹھۍ اوس راجہ الف خانس سۭتۍ تٔمِس تعلق، تٔمۍ تعارُف، تہٕ سُہ گوٚو تٔمِس وننہٕ خٲطرٕ اور تٔمۍ دیُت پس منظر تہِ أمِس کہِ مےٚ کمن حالاتن منٛز چھُس یہِ جلوٗس کڑان تہٕ بہٕ کیٛازِ چھُس کڑان۔ اور چوٗنٛکہِ نوابن سمجھ أمۍ سٕنٛز جذبات تہٕ أمۍ سٕنٛز مذہبی عقیٖدت، تٔمۍ کٔر مہاراجس نِش سُفٲرِش۔ تٔمۍ دوٚپُس، ہے، یہِ چھُ مذہبی، پیورلی اے ریلِجس اکھ جلوٗس یژھان یِم کڑُن، تہٕ یِمن دِ اجازت۔ تٔہنٛزِ سُفٲرِشہِ پٮ۪ٹھ دِتُکھ یِمن اجازت۔ تہٕ یہِ جلوٗس درٛاو کاٹھی دروازہ پٮ۪ٹھٕ، قلعہ اندرٕ پٮ۪ٹھ، یتھ أسۍ ونان چھِ قلعہ اندر، کاٹھی دروازہ پٮ۪ٹھ درٛاو یہِ، یہِ نیوٗکھ زٔڈِ بل۔ گۄڈٕنیُک روٗٹ یُس اَتھ آو دِنہٕ، سُہ آو زٔڈِ بل دِنہٕ۔ مگر پَتہٕ دوٚیمہِ ترٛیٚیمہِ ؤری پَتہٕ آو پَتہٕ اَمیُک روٗٹ چینج کرنہٕ تہٕ یہِ آو حسن آباد نِنہٕ تہٕ تٔتی اختتام پذیٖر کرنہٕ۔ تَنہٕ پٮ۪ٹھ چھُ یہِ جلوٗس آلموسٹ چلان اور یہِ چھُ تِم پانَے پنٛنِس بینرَس تحت نیران، کانٛہہ تہِ تنظیٖم چھَنہٕ اَتھ کَڑان کینٛہہ۔ تہٕ بہت ہی عقیٖدت، احترام تہٕ عقیٖدت سۭتۍ چھِ لُکھ اَتھ شرکت کران، اَمِچ زیارت کران، اَمچہِ عزادٲری منٛز حصہٕ نِوان اور کٲفی تعدادَس منٛز چھِ لُکھ آسان اَتھ منٛز۔ بیٛاکھ یُتھُے جلوٗس یُس زَن بَڑٕ تاریٖخی اہمیت تہِ چھِ، مذہبی اہمیت تہِ چھِ، سُہ چھُ گُروٗ بازرٕچ علم۔ گُروٗ بازرٕچ علم چھِ نیران سیکریٹریٹ پتہٕ کَنۍ چھُ اکھ محلہٕ لۄکُٹ اکھ، یَتھ زَن گُروٗ بازر وَنان چھِ۔ تَتہِ بنے، تَتہِ اوس اکھ بڑٕ بہت ہی قابلِ احترام شخصیت حاجی ابراہیم زوار۔ حاجی کلو فیملی، یِم زَن یہِ تَتہِ اہتمام کران چھِ۔ حاجی ابراہیم زوارن ٲس اکھ یادگار حسینی کمیٹی 1939 منٛز بنٲومٕژ، ییٚتہِ زَن تِم یِم تقریٖبات ٲسۍ کران، محرم کٮ۪ن عزادٲری ہٕنٛز یہِ ٲسۍ کران، بیٚیہِ ٲسۍ لِٹریچر کڑان، لۄکٕٹۍ لۄکٕٹۍ پمفلٹ ٲسۍ کران، بڑٕ دیٖنی خدمت ٲسۍ تِم کران۔ تِہُنٛد چھُ بڑٕ کنٹریبیوٗشن واقعہ کربلا اور شہادت حضرت امام حسین علیہ الصلوۃ والسلام کی تبلیغ اور نشر و اشاعت کی چھِ کٲفی تِہنٛز خدمات۔ 1942 منٛز کوٚر تِمو، 1942 منٛز ٲسۍ آل اوور ورلڈ یِوان تقریٖبات مناونہٕ واقعہ کربلا کے سینٹنری کے سلسلے میں ٲسۍ یِوان۔ اَتھ سلسلس منٛز کوٚر حاجی ابراہیم زوارن یہِ ڈِسایڈ کہِ بہٕ ہسا کَڑٕ یہِ علمِ شریٖفُک جلوٗس گُروٗ بازرٕ پٮ۪ٹھ۔ اور اَتھ اوس بڑٕ پوٗرٕ پُر عقیٖدت طور پر کوٚر تِمو یہِ، پَتہٕ کوٚرُکھ گورمٮ۪نٛٹَس تہِ ایپلاے اور گورمٮ۪نٛٹَن دیُت تِمن اجازت۔ 1942 منٛز اَمیُک روٗٹ آو کڑنہٕ گُروٗ بازار ویا ٲسۍ یِم بڈشاہ چوک کِنۍ گژھان، پتہٕ ٲسۍ اندر حبہٕ کدل کِنۍ اژان، پتہٕ ٲسۍ یِم حسن آباد گژھان۔ گۄڈٕنیُک یُس زن جلوٗس سٹارٹس منٛز یہِ حسن آباد، مگر پتہٕ آو اتھ یہِ جلوٗسُک روٗٹ کرنہٕ گُروٗ بازار ٹُو خانقاہ معلیٰ۔ پتہٕ اوس یہِ خانقاہ معلیٰ ہَس تامَتھ گژھان، تٔتی اوس اختتام پذیٖر گژھان۔ تہٕ اَتھ منٛز ٲسۍ کٲفی تعداد میں لُکھ شرکت کران، بلکہِ یہِ چھُ سُہ جلوٗس یَتھ منٛز زَن مُفصِلاتو پٮ۪ٹھ تہِ لُکھ ٲسۍ یِوان، مُختٔلِف علاقو پٮ۪ٹھ، ییٚتٮ۪تھ زَن شیعہ بستی چھِ، تَتِکۍ لُکھ ٲسۍ یِوان۔ اَتہِ ٲسۍ، تِکیٛازِ یہِ اوس نٮ۪مازِ دوران پَتہٕ نیران، نٮ۪ماز پٔرِتھٕے اوس یہِ جلوٗس نیران۔ تہٕ اَتھ منٛز اوس، یہِ تہِ اوس یِمَن پنٛنہِ لوکَل تنظیٖم چھِ یِمَن، تٔتھۍ بینرَس تحت اوس نیران۔ اگرچہِ پَتہٕ اوس مولانا مولوی محمد عباس انصاری، پَتہٕ اوس یِم وَتہِ اَتھ جلوٗسَس کَران، بیٚیہِ تہِ واریاہ عٲلِم ٲسۍ اَتھ منٛز کَران خطاب۔ تہٕ مگر سٹارٹ اوس یہِ گژھان گُروٗ بازرٕ پٮ۪ٹھ، تہٕ اَتھ منٛز ٲسۍ کٲفی تعداد کہِ لوٗکھ یِوان۔ تِم ٲسۍ 4-5 بَجَن تام تَتھ سۭتۍ آسان، پَتہٕ ٲسۍ پنٛنٮ۪ن پنٛنٮ۪ن علاقَن واپَس گژھان۔ تہٕ یہِ جلوٗس اوس پَتہٕ اَتہِ پٮ۪ٹھ گژھان تہٕ خانقاہ، یُس زَن تۄہہِ ریٖسنٹلی ویٖڈیو کوٚڑوُ، یَتھ منٛز زَن ڈاکٹر ندیٖم صٲبَن سُہ احوال بیان کوٚر کہِ کِتھ کٔنۍ اوس جلوٗس توٚتَتھ واتان، تہٕ پَتہٕ اوس تَتہِ خانقاہ معلیٰ ہَس منٛز ٲسۍ تِم تہِ اَتھ منٛز شرکت کران تہٕ انتظامات کران۔ تہٕ واقعی اوس یہِ بڑٕ روح پرور منظر آسان۔ تہٕ یہِ تہِ روٗد، بوٗزتو تُہۍ، 1978 تامَتھ یِہوٚے روٗٹ رٔٹِتھ پَکان۔ مگر ییٚمہِ ساتہٕ زَن ہُہ ذوالجنہُک مین جلوٗسُک روٗٹ آو آبی گُزرٕ پٮ۪ٹھ کرنہٕ 1978 منٛز، تَتھ ایکارڈَس منٛز آو اَتھ جلوٗسَس مُتعلِق تہِ یہِ فٲصلہٕ کرنہٕ کہِ وۄنۍ ہسا آسہِ اَمیُک روٗٹ آسان گُروٗ بازار، بڈشاہ چوک سے ہوتا ہوا، پرتاپ پارک سے ہوتا ہوا، یہِ آسہِ ڈل گیٹ گژھان تہٕ تی آسہِ اختتام پذیٖر گژھان۔ تہٕ پَتہٕ روٗد واریاہَن ؤرِیَن یِتھَے کٔنۍ چلان۔ مگر پَتہٕ ییٚمہِ ساتہٕ مِلٹنسی آیہِ تہٕ یہِ باقیو جلوٗسو ہٕنٛدۍ پٲٹھۍ گوٚو یہِ تہِ بنٛد۔ اَتھ دیُت نہٕ گورمٮ۪نٛٹَن اِجازت کینٛہہ، مگر اَتھ ریسٹور کرنس، اتھ جلوٗس بیٚیہِ دُبارٕ شروٗع کرنس پٮ۪ٹھ تہِ گٔے کٲفی، لُکن منٛز ٲس ناراضگی تہِ گژھان، ریپرزنٹیشنہٕ تہِ آسہٕ گژھان، اپیٖل تہِ آسہٕ گژھان۔ عزادٲرۍ ٲسۍ زبردستی یِوان، تِم ٲسۍ جلوٗس کڑنٕچ کوٗشِش کران۔ اور نتیٖجہٕ درٛاو کہِ حالات تہِ ییٚمہِ ساتہٕ ٹھیٖک ہیٚتِن گژھٕنۍ تہٕ 2-3 ؤری برٛونٛہہ ہیوٚت گورمٮ۪نٛٹَن بیٚیہِ اِجازت دیُن یِمَن۔ مگر برٛونٛہہ اوس یہِ نٮ۪مازِ پَتہٕ نیران تہٕ شامَس، نٮ۪مازِ شام کہِ قریٖب اوس یہِ ڈل گیٹ واتان، مگر وۄنۍ آو اَمیُک ٹایم چینج کرنہٕ۔ وۄنۍ چھُ یہِ صُبحٕکہِ وقتہٕ نیران، أرلی اِن the morning, تہٕ عزادارَن چھُ یِوان وَننہٕ کہِ باے 8، 9، 10 ہسا کٔرۍزیو تُہۍ یہِ کرٛاس مین روڈ، تہٕ پَتہٕ چھُ دُپہرَس۔ وۄنۍ چھُ یہِ صُبحَس نیران تہٕ پَتہٕ چھِ یِم نٮ۪مازِ وقتَس چھِ یِم ڈل گیٹ تقریٖباً نیران، بلکہِ تَتہِ چھِ منظر یُس زَن أسۍ وٕچھان چھِ، نٮ۪مازِ ہُنٛد تہِ اِنتظام آسان، سڑکَن پٮ۪ٹھ چھُ یِوان مُصلی بِچھاونہٕ تہٕ تَتہِ چھِ یِوان نٮ۪ماز پَرنہٕ اور بہت ہی روح پرور منظر آسان۔ اَتھ منٛز تہِ چھِ کٲفی تعداد میں لُکھ شریٖک گژھان، وٕنکیٚس تہِ چھِ اَتھ منٛز کٲفی لُکھ شریٖک گژھان، بلکہِ تمام علماء چھِ آسان، تمام یِم زَن تنظیٖمہٕ چھِ آسان، اہلِ تشیع حضراتَن ہٕنٛز تِم چھِ آسان، بلکہِ اہلِ سُنت حضراتَن ہٕنٛدٮ۪ن تنظیٖمو تہِ چھِ آسان سبیٖلہٕ لگٲومٕتۍ، کیمپ لگٲومٕتۍ، یِم زَن ترٛیش وغٲرٕ آسان چھِ بٲگراوان۔ یہِ تہِ چھُ بَڑٕ اَہَم جلوٗس اَکھ نیران۔ اَمہِ بغٲر ٲسۍ بیٚیہِ اَکھ زٕ جلوٗس یِم زَن تاریٖخی نوعیتٕکۍ چھِ۔ اَکھ جلوٗس اوس یُس زَن شیٖشگٔرۍ محلہٕ خانیار پٮ۪ٹھ نیران اوس۔ یہِ اوس 1942 منٛز اوس تَتہِ لوکَل انجمن حسینی خانیارٕچ تہٕ زیدی فیملی وغٲرٕ ٲسۍ تِم یہِ اہتمام کران۔ یِمو زَن یہِ جلوٗس اوس شروٗع کوٚرمُت، یہِ اوس اَتہِ پٮ۪ٹھٕ نیران شیٖشگٔری محلہٕ، تَتہِ چھِ کینٛہہ آبہٕ بستی اہلِ تشیع حضراتَن ہٕنٛز، یِم زَن یہِ تِہِنٛدِ اہتمام یہِ نیران اوس، لوکَل کمیٹی ٲس تَتہِ آسان۔ یہِ اوس پَتہٕ زیارتِ حضرت دستگیٖر صٲبَس کُن گژھان تہٕ تٔتی اوس پَتہٕ یہِ اختتام پذیٖر گژھان۔ اَتھ منٛز تہِ ٲسۍ لُکھ کٲفی تعدادَس منٛز، شہرٕکۍ لُکھ آسان کَتھ منٛز۔ یہِ اوس شام کہِ وقتہٕ نیران۔ بیٛاکھ جلوٗس اوس نیران، یُس زَن 11مہِ محرمہٕ نیران اوس، سُہ اوس شالمورٕ پٮ۪ٹھ نیران۔ 11مہِ محرمُک شالمورُک جلوٗس تہِ اوس بَڑٕ اَہَم یِوان ماننہٕ۔ یہِ اوس انجمنِ شرعی شیعہ کہِ زیرِ اہتمام نیران، بلکہِ اَتہِ اوس ذوالجناح شریٖف تہِ نیران۔ اور خانیار اوس علم شریٖفٕے یوت نیران، مگر شالمورَس اوس ذوالجنہ شریٖف۔ یہِ اوس نٮ۪مازِ ظہرین پتہٕ نیران، تہٕ اَتھ منٛز تہِ ٲسۍ کٲفی لُکھ، خاص کر علاقے میٖر بحریِکۍ یِم زَن مومنیٖن ٲسۍ، تِم ٲسۍ یِوان اور اَتھ منٛز شرکت کران، اَمِچ زیارت کران۔ مگر تَمہِ پتہٕ گوٚو کینٛژو وجوہاتو کے بنا پر یہِ تہِ گوٚو بنٛد، تہٕ مگر اَمہِ بدلہٕ چھِ وۄنۍ شالمور علاقس منٛز زٕ ذوالجنہٕکۍ جلوٗس نیران۔ اکھ چھُ نیران 16 محرم کے، یُس زن انجمن جموں و کشمیر شیعہ ایسوسیشن کی جانب سے نکلتا ہے، ان کے زیر اہتمام نکلتا ہے۔ بیٛاکھ چھُ نیران 25مہِ محرم، یُس زن انجمن جموں و کشمیر انجمن شرعی شیعہ کے زیر اہتمام نیران چھُ۔ تہٕ یِم چھِ دۄشوَے ذوالجنہ شریٖف آسان۔ 16مہِ تہِ چھُ ذوالجنہ شریٖفُک جلوٗس آسان، 25مہِ تہِ چھُ ذوالجنہ۔ اَمہِ بغٲر چھِ واریاہ علمہٕ شریٖفٕکۍ جلوٗسہٕ یِم زَن بَڑٕ تاریٖخی اہمیت تھاوان چھِ۔ اَکھ یُس زَن یِم جلوٗس چھِ زیادٕ شبِ عاشورہ نیران۔ اَتھ منٛز چھُ اَکھ تاریٖخی اہمیتُک جلوٗس بَڑٕ، یَتھ زَن بَڑٕ عقیٖدت سان یُس یہِ گژھان چھُ، سُہ چھُ یَتھ أسۍ حٲج صٲبٕنۍ علم وَنان چھِ۔ یہِ چھُ شبِ عاشورہ نیران نمازِ شام کے بعد۔ یہِ چھُ نیران، حٲج صٲبُن زیارت چھُ تَتہِ، بَڑٕ مشہوٗر زیارت نابدی پورَس منٛز۔ آغا صاحب نابدی پورہ کے زیر اہتمام ہے یہ۔ اور تَتہِ پٮ۪ٹھ اوس یہِ جلوٗس نیران، علمِ شریٖفُک جلوٗس اوس نیران۔ تہٕ اَمہِ کِس صحنَس منٛز اوس، ییٚمہِ ساتہٕ یہِ جلوٗس اوس نیران، ییٚمہِ کِس صحنَس منٛز اوس مولانا مولوی محمد عباس انصاری صٲب وعظ پَران، تہٕ تَمہِ پَتہٕ اوس یہِ علمِ شریٖفُک جلوٗس نیران۔ مگر تھوڑا برونٛہہ کُن پٔکِتھ اوس اَتھ شیعہ ایسوسیشن، جموں و کشمیر شیعہ ایسوسیشن کے ذوالجنہ شریف اس کے ساتھ شامل ہوتا تھا اور یہِ اوس برونٛہہ گژھان پَتہٕ امام باڑٕ زٔڈی بَلَس منٛز۔ تہٕ یہِ چھُ وُنہِ تہِ نیران، بَڑٕ عقیٖدت سان چھِ لُکھ اَتھ منٛز شرکت کران۔ اَمہِ بغٲر چھِ کینٛہہ بیٚیہِ تہِ، مطلب مہاراج گنجٕکۍ، یِتھ کٔنۍ أسۍ وَنو، مہاراج گنجُک علمِ شریٖف، حبہ کدل بابا پوٗرہَس منٛز شبِ عاشورہ یُس زَن جلوٗس نیران چھُ، سُہ تہِ اوس بَڑٕ مشہوٗر تہٕ بَڑٕ یَژھٕ پَژھٕ سان ٲسۍ لُکھ تَتھ منٛز شریٖک کران۔ اَمہِ بغٲر ٲسۍ تاربل تہِ جلوٗس اَکھ نیران، لایگٔری دوٗرِ عیٖد گاہ تہِ اوس نیران، مرزان پورہ نوا کدل، خانقاہ سوختہ نوا کدل، بیٚیہِ پتلی پورہ چھتابل تہٕ زوٗنی مر وغٲرٕ مُختٔلِف علاقو پٮ۪ٹھ، مُختٔلِف علاقن ہٕنٛدۍ جلوٗس ٲسۍ نیران، یعنی شیٚیِمہِ سٔتمہِ، مطلب ییٚتہِ اوس حسن آباد اکھ جلوٗس نیران، یُس زن حسن آباد امام بارس تام شیٚیِمہِ سٔتمہِ محرم پٮ۪ٹھٕے اوس جلوٗسن ہُنٛد، چھُ وُنہِ تہِ جلوٗسن ہُنٛد اکھ سلسلہٕ شروٗع گژھان۔ آلموسٹ چھِ تمام اہم علاقن منٛز ییٚتہِ شیعہ برادری ہٕنٛدۍ لُکھ چھِ، تَتہِ چھِ علمِ شریٖفٕکۍ جلوٗس یِوان کڑنہٕ۔ خاص کر چھِ یِم جلوٗسہٕ شبِ عاشورہ نیران تہٕ یِم زَن بَڑٕ عقیٖدت سان چھِ لُکھ یِمَن جلوٗسَن منٛز شرکت کران۔ یہِ چھُ کٔشیٖرِ، یہِ چھُ شہرِ سرینگر کٮ۪ن جلوٗسَن ہُنٛد اکھ سرسری اجمالی اکھ تعارُف اکھ۔ مُمکِن چھُ اَتھ منٛز آسہِ کانٛہہ جلوٗس یُس زَن مےٚ ذہن نِش وٕنکیٚس آسہِ گوٚمُت، مگر یہِ چھُ، بہٕ ہٮ۪کہٕ یہِ ؤنِتھ کہِ ایامِ عزا، یعنی اول محرم کے، بلکہِ ہلالِ محرم یُتھُے نموٗدار گژھان چھُ، تَتے پٮ۪ٹھ چھِ عزادٲری ہٕنٛز مجالِس گژھان۔ امام بارن منٛز چھِ مجالِس آسان، گرن منٛز چھِ مجالِس آسان۔ تہٕ یہِ عزادٲری ہُنٛد پروگرام چھُ تَمے دۄہ پٮ۪ٹھ شروٗع گژھان۔ یہِ چھُ تقریٖباً پتہٕ ٲٹھمِس ربیع الاولس تامَتھ روزان۔ تہٕ چہلِمس تامَتھ چھِ کٲفی تعدادس منٛز آلموسٹ پرٛٮ۪تھ محلس منٛز مجالِس آسان، عزادٲری ہٕنٛزٕ مرثیہ کی مجالِس، اور اَتھ سۭتۍ سۭتۍ چھِ جلسہٕ، یِم جلوٗس تہِ نیران، عزادٲری ہٕنٛدۍ جلوٗس تہِ نیران۔ کُنہِ جایہِ چھُ ذوالجناح شریٖفُک جلوٗس تہِ آسان، کُنہِ جایہِ چھُ صرف علمِ شریٖفُک جلوٗس آسان۔ علاقن مُفصِل ساتن منٛز تہِ چھِ یِم جلوٗسہٕ سلسلہٕ اَمیُک چلان۔ مثال کے طور پر، بڈگٲمِس منٛز، ماگامَس منٛز، باقٕے علاقَن، سۄنواری مُختٔلِف جایَن منٛز، یِتھَے کٔنۍ ییٚتٮ۪تھ ییٚتٮ۪تھ زَن یَتھ یَتھ مفصلاتَن منٛز، یَتھ یَتھ گامَس منٛز یا یَتھ یَتھ قصبَس منٛز شیعہ برادری ہٕنٛدۍ لُکھ چھِ، تَتہِ چھِ یہِ جلوٗس نیران۔ اور یِمَن جلوٗسَن ہٕنٛز خصوٗصیت چھِ آسان کہِ مُسلمانَن ہٕنٛدۍ تمام فرقہٕ چھِ اَتھ سۭتۍ سۭتۍ آسان اور عقیٖدت اور پوٗرِ عقیٖدت اور پوٗرِ احترام کے ساتھ اس کے ساتھ چلتے ہیں۔